نمسکار، بہٕ چھَس رجنی بہار۔ آز چھَس بہٕ ترٛال کِس أکِس لۄکٹِس گامَس منٛز آمٕژ۔ یَتھ گامَس چھِ وَنان دوبی وَن، دٔبۍ وَن، یعنی کہِ کٲشِر پٲٹھۍ چھِ وَنان یَتھ دٔبۍ وَن۔ یَتھ دٔبۍ وَنَس منٛز چھِ اَکھ ناگ۔ گۄڈٕنٮ۪تھ وٕچھِو تُہۍ یَتھ، یہِ چھُ کۄلہِ ہنا ییٚتنَس وَسان، کۄلہِ پٮ۪ٹھ چھِ یِم شُرۍ گِنٛدان، یَتھ پٲنِس سۭتۍ مستی کَران۔ تہٕ یَتھ سۭتۍ چھِ ییٚکیٛاہ ییٚتنَس یہِ بٔڑ بارٕ بوٗنۍ، یۄس زَن یہِ بوٗنۍ چھِ، یہِ چھِ آسمانَس سۭتۍ کَتھٕ کَران۔ یورٕ چھِ بیٛاکھ اَکھ بوٗنۍ، یہِ بوٗنۍ ہاوو بہٕ تۄہہِ کۭژاہ بٔڑ چھِ۔ ییٚکیٛاہ چھِ ییٖژاہ بٔڑ بارٕ بوٗنۍ ییٚتنَس یہِ۔ یَتھ بوٗنہِ تَلہٕ کَنۍ چھُ ناگ اَکھ، یَتھ ناگَس چھِ وَنان گنٛدک ناگ۔ یَتھ گنٛدک ناگَس چھِ خٲصیت یہِ زِ یَتھ منٛز اگر کٲنٛسہِ آسہِ داد، کھج، کھُجلی یا کینٛہہ تہِ چھُ آسان، سِکِن ڈِزیٖز کانٛہہ تہِ، سُہ چھُ یَتھ ناگَس منٛز شرٛان کَران تہٕ اَمہِ پانہِ سۭتۍ چھُ تٔمۍ سُنٛد سُہ سٲرٕے سُہ ڈِزیٖز دوٗر گژھان۔